حضورو فرمو زنٮ۪ن خٲطرٕ حُکُم، فرموکھ ییٚلہِ خاندار اورٕ آسہِ وۄنۍ یِوان کامہِ پٮ۪ٹھ وغیرہ باقٕے معاملاتو منٛز آسہِ اورٕ فارغ گٔژھِتھ، یورٕ گٔژھِتھ ٲسۍزیو نہٕ بُتھ لٔدِتھ بیٚہوان یِمن کینٛہہ، بُتھ ژٕکرِتھ ٲسۍزیو نہٕ بیٚہوان، خوشی سان ٲسۍزیو پننِس خاندارس استقبال کران۔ یہِ زانہِ دیندارٕے، دُنیا دٲری منٛز کیٛاہ زانہِ سا؟ فرمووُکھ، أمِس ٲسۍزیو خوشی سان استقبال کران۔ استقبالٕے یوت نہٕ کینٛہہ، اَمہِ پتہٕ فرموو حضوٗرو، فرموو، اگر کانٛہہ خاندارِنۍ یژھان چھِ زیادٕ اعمال ثواب کماوٕنۍ، فرموو، یۄس خاندارس خوشی سان استقبال کرِ اورٕ یِتھ، اِوٕن یہِ تہِ فرموو حضوٗرو، اگر أمِس تھکان آسہِ، أمۍ سٕنٛز یہِ تھکان دوٗر کرنہٕ خٲطرٕ دبایہِ أمِس کھۄر، یعنی خدمت کرٮ۪س۔ فرمووُکھ، 60 ؤرین یوٗتاہ ثواب عبادتس میلی، تیوٗتاہ میلی خاندارس یہِ خدمت کرنس ثواب۔ یہِ زانہِ دیندارے۔ اوے فرموو حضوٗرو، دیندار کٔرِو پسند۔ دیندٲری دِیِو زیادٕ ترجیح اگر تُہۍ خٲر چھِو یژھان۔ تہٕ نبی اکرم صلی اللہ علیہ وسلمو فرموو وۄنۍ، فرمووُکھ، یا تہٕ گُزٲرِو زندگی عالم دین بٔنِتھ۔ یہِ چھُ گۄڈٕنیُک آپشن، مگر چوٗنٛکہِ وۄنۍ چھُنہٕ مُمکِن سٲری بنن عالم، تیٚلہِ تہِ فرموو وۄنۍ رسول کریمو دوٚیِم چیٖز، فرمووُکھ، تیٚلہِ ٲسۍزیو عالم الگ، اگر نہٕ بٔنِو، تیٚلہِ ٲسۍزیو طالب علم بنان، علم ٲسۍزیو ژھانڈان، علم ٲسۍزیو ژھانڈان۔ علمِ رسول بغٲر، تعلیٖمِ رسول بغٲر بنِوٕ نہٕ زندگی بہتر کینٛہہ۔ أتھی ہسا عرض کرُن، أکِس مردس گژھِ پتہ آسٕنۍ، یِم کمزوری أکِس خاتوٗنہِ منٛز چھِ، یہِ گژھِ گۄڈٕ مرد آسُن باخبر۔ مثلاً، حضوٗرو فرموو، یِمن منٛز چھِ ناشُکری۔ أسۍ چھِ ماجہِ بیٚنہِ وٲلۍ سٲری، اَسہِ گژھِ یہِ پتہ سارنٕے آسٕنۍ۔ فرموو، خواتیٖنن اندر چھِ نیچرلی، قدرتی اورے ناشُکری بٔنِتھ، ناشُکری۔ بلکہِ فرموو اَکہِ دۄہ حضوٗرو خواتیٖنن خاص خطبہ اکھ، فرمونکھ، تۄہہِ وٕچھ مےٚ زیادٕ جہنمس منٛز۔ خواتیٖنن فرمووُکھ، دوٚپُن، "رأيتكن أكثركن في النار۔" اے خواتیٖنو، جہنم گارو منٛز وٕچھ مےٚ زیادٕ لسٹ کٕمن ہُنٛد؟ خاتوٗنن ہُنٛد۔ یا رسول اللہ، کیٛاہ حض دٔلیٖل؟ فرمووُکھ، تۄہہِ چھِ زٕ خطرناک چیٖز تِم، ییٚمہِ موٗجوٗب تُہۍ جہنمس چھِو زیادٕ واتان۔ اکھ چھُ تُہنٛزن زٮ۪ون پٮ۪ٹھ لعنت لفظ زیادٕ آسان۔ یہِ لعنتان چھِو تُہۍ اکثر کران۔ نمبر 2 چھِو تُہۍ پننٮ۪ن خاندارن ہٕنٛز ناشُکرٲنی زیادٕ کران۔ یِم زٕ وجہ چھِو تُہۍ واتناوان زیادٕ جہنمس۔ اوے فرموو حضوٗرو، یِمن منٛز چھُ ناشُکری نیچرلی، قدرتی اورے۔ پتہٕ فرمووُکھ یہِ تہِ، فرمووُکھ، اگر أمِس 99 خدمت کرو، 99، أکِس منٛز گژھِ کمی، ہُمن 99 پھِرِ یہِ أکِس منٹس منٛز آب۔ یہِ چھُ حدیث، یہ میرے مصطفیٰ کا کلام ہے۔ اور یہِ چھُنہٕ تِمو اَمہِ موٗجوٗب ووٚنمُت کہِ أسۍ گِراوو خاتوٗن ہُنٛد وقار، ایسا نہیں ہے۔ تِمو تھٲے مرد خبردار کٔرِتھ، اے او مرد، یاد تھاو، یہِ چھُنہٕ خاندر یِژٕے ہن کینٛہہ کہِ أسۍ کھٮ۪مو ناٹہٕ بتہٕ، أسۍ کرو لین دین، أسۍ پالو رسم و رواج۔ آز رٔٹۍ أسۍ زیادٕ تِموٕے، کٔر تباہی مسلمان اُمت صرف رسم و رواجوٕے۔ کٔمۍ تام شٲعرن بہتر نصیحت کٔرمٕژ، دوٚپُن، ضایع آے مسلم ماجن، لٔگۍ پتہٕ رسم و رواجن۔ سنت چھِ سٲری مٔشران، ژٕے وَن أسۍ چھا مُسلمان؟ وِزِ وِزِ وَدنو قرآن، ژٕے وَن أسۍ چھا مُسلمان؟ اَسہِ اوس رہبر نبی پاک، اَسہِ اوس اسلام ہدایت، اَسہِ اوس قرآن اکھ اکھ چیٖز باوان، اَسہِ اوس حدیث تہٕ بزرگانِ دیٖنن ہٕنٛز تعلیٖم سانہِ کامیٲبی تہٕ خۄشحٲلی ہٕنٛز ضمانت۔ لیکن ہم نے چھوڑ دیا اس کو پیٹھ پیچھے۔ آز چھِ صرف دُنیا دٲری پٮ۪ٹھ سٲنۍ معاملات چلان، رسم رواج، اللہ تعالیٰ بچٲیِن، دہیج، لین دین، ہُمِس گژھِ یہِ آسُن، ییٚمِس گژھِ یہِ آسُن، نہ جانے کۭتیاہ مُصیبتو رٔٹۍ أسۍ۔ سادگی ژھٕنۍ اَسہِ ٹوٹل ختم کٔرِتھ پننٮ۪ن خاندرن منٛز۔ ییٚلہِ کہِ زن حضور علیہ السلام فرموو، بہتر خاندر آو تیُتھ ماننہٕ یتھ منٛز نمبر 1 کورِ مٲلِس ساروی کھۄتہٕ ہلکہٕ بور یی ترٛاونہٕ۔ یہِ چھِ حدیثن ہٕنٛدۍ الفاظ، کورِ مٲلِس ہلکہٕ۔ آپ دیکھ لیجئے آز سٲنِس یتھ سرینگرس، ڈسٹرکٹ سرینگر کیٛاہ، بلکہ پوٗرٕ ویلی اگر تُہۍ مشاہدٕ کٔرِو، لاکھوں میں، لاکھوں میں بچیاں ایسی ہیں جن کی شادیاں نہیں ہو رہی۔ کیوں؟ بیٚیہِ تہِ مسلم سماجس منٛز یہ چیز نہیں ہونی چاہیے۔ اَسہِ اوس رہبر دیُتمُت رسول کریم صلی اللہ علیہ وسلم، لیکن کہاں ہم اس تعلیم پر اب اتر رہے ہیں؟ صرف دولت پرستی کی وجہ سے ہے آج کا نوجوان غریب بیٹیوں کے ساتھ نکاح کرنے کے لیے تیار ہی نہیں، تیار ہی نہیں ہے۔ دولت کی وجہ سے، غربت کی وجہ سے ان کا نام تک کوئی نہیں لے رہا ہے۔ ہزاروں لاکھوں بیٹیاں ایسی بیچاری گھروں میں پڑی ہوئی ہے جن کا کوئی پرسان حال ہی نہیں ہے۔ یہ ہیں ہم، یتھ أسۍ مسلم سماجس منٛز روزن وٲلۍ چھِ۔ تہٕ بہرحال حضوٗرو فرموو، یِمن منٛز چھو اکھ کمزوری، اکھ چھو یِمن ناشُکری۔ دوٚیِم چھُ یِمن منٛز ٹیڑھا پن۔ ٹیڑھا پن گوٚو حجر۔ فرمووُکھ، حضرت آدمس آیہِ حجہِ لڑکانہِ پٮ۪ٹھ کرنہٕ حوا پٲدٕ۔ ییٚتھس حوا پٲدٕ گٔے علیہ السلام، یہِ آیہِ ساروی کھۄتہٕ حجہِ لڑکانہِ پٮ۪ٹھ پٲدٕ کرنہٕ۔ لہذا أمِس منٛز روزِ ٹیڑھا پن۔ حضوٗرو فرموو، سیوٚد کرنٕچ کٔرۍزیو نہٕ کوٗشِش۔ کیٛاہ مطلب؟ ژٕ وَنکھ 100% گژھِ ٹھیٖک روزٕنۍ، تہِ روزی نہٕ۔ یہِ تھٲیزِ یاد، یُس نکاح کرِ، یہِ چھُ سارنٕے خٲطرٕ یہِ نصیحت۔ دَپٮ۪کھ، أمِس گژھِ نہٕ ییٖژ پیٖنٛژ تہِ کوتٲہی گژھٕنۍ، نہ مانٮ۪ر آسُن، ایسا نہیں ہو سکتا۔ أمِس چھُ اورَے یہِ نہ مانٮ۪ر اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ ٹیڑھا پن، أمِس منٛز چھُ یہِ فطرتی طور اورَے۔ مگر حضورو فرموو وۄنۍ، أمِس نِش تُلِو فٲیدٕ اَمہِ آیہِ، ییٚمہِ آیہِ یہِ چھِ، یِتھَے پٲٹھۍ تُلِو۔ سیوٚد کرنٕچ اگر کوٗشِش کٔرِو، یہِ پھٕٹہِ۔ اللہ تعالیٰ دِنۍ اجازت، پھٕٹنُک مطلب گوٚو، پھر طلاق کی نوبت آ جائے گی۔ سیوٚد کرنٕچ یُس کوٗشِش کرِ، جیسی ہے، مردس گژھِ یِہوٚے ہُنر وۄنۍ آسُن۔ یِہوٚے ہُنر، أتھی چھُ لگان مرد ہُنر۔ أتھی کیٛاہ چھِ رۄپیہِ پٮ۪وان پتھر؟ رۄپیو سۭتۍ چھَنہٕ اَتھس کٲم چلان کینٛہہ۔ اگر رۄپیہِ سرٕ پٮ۪ٹھ کلس تام تھایکھ، پیار محبت دِکھ نہٕ خاندارنہِ کینٛہہ، کچھ نہیں چلے گا۔ پیار محبت بٲگرایکھ نہٕ پانہٕ ؤنۍ، کچھ نہیں چلے گا۔ مہ ٲسۍ نہٕ زیادٕ دیار دینار، پیار محبت روزی، شفقت روزی، سوچ سمجھ روزی پانہٕ ؤنۍ، اور اکھ أکۍ سٕنٛز قدر و قیمت کرکھ، آپ مٹی پہ بیٹھ کے بھی زندگی گزار سکتے ہیں۔